دوٚپمو حظ، اَسہِ حظ گٔے 8 ؤری خانٛدرَس۔ سانہِ حقہٕ نہ حظ چھُنہٕ اللہ تعالیٰ ہَن تھوٚمُت اولادٕے۔ سانہِ حقہٕ کیٛاہ حظ گوٚمُت؟ اَسہِ ما حظ گۄناہ گوٚمُت سرزد کینٛہہ، ییٚمہِ موٗجوٗب نہٕ اَسہِ اولادٕے چھُ مِلان؟ آے، وٕچھ بیکل، یہِ حظ چھِ آسان اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیِش۔ اللہ تعالیٰ چھُ پنٛنٮ۪ن نیک بنٛدنٕے کران آزمٲیِش۔ یوٚتَن تام سُہ آزمٲیِش کرِ، توٚتَن تام روزو أسۍ ڈٔٹِتھ۔ أسۍ تہِ وُترو تُہٕنٛزِ آزمٲیشہِ پٮ۪ٹھ۔ أسۍ تہِ کرو صبر، اِنشاء اللہ آسہِ سٲنِس نصیٖبَس منٛز رُتُے لیکھِتھ۔ مہ ہےٚ وَدُن، مہ ہےٚ غم ژٕ کِہیٖنۍ۔ یہِ چھُ آسان اللہ تعالیٰ ہَن سُنٛدُے کَرُن۔ تٔمۍ سٕنٛدِ کھۄتہٕ بہتر کُس چھُ زانان؟ سُہ چھُ سارنٕے ہٕنٛدِ کھۄتہٕ بہتر زانان۔ مہ ہےٚ ٹٮ۪نشَن ژٕ کِہیٖنۍ۔ مگر کرٛیٚہن مازَس حظ چھَم دَگ۔ اللہ تعالیٰ چھَنہ سٲنۍ یہِ عبادت کَرٕنۍ پَسنٛد کھَسان، یۄس أسۍ عبادت چھِ کَران۔ تٔمِس اللہ تعالیٰ چھُنہ سون آر یِوان۔ ییٖتِس بٔڑِس گَرَس منٛز حظ چھِ أسۍ زٕے بٲژ روزان، نہ چھُ کانٛہہ شُر تہٕ نہ کینٛہہ۔ مٔمی پاپہٕ اوس، تِم تہِ حظ گُزرے۔ تٔمِس اللہ تعالیٰ چھُنہ سون اِنصاف یِوان، وۄنۍ ییٖتَنَس اِنصاف تہٕ اَسہِ تہِ سوٗزتَن اَکھ نیک تہٕ صالح اِنسان، اَکھ نیک تہٕ صالح بَچہٕ سوٗزتَن اَسہِ تہِ۔ أسۍ تہِ روزہاو خۄش، سُہ تہِ رَچھہاوُن، سُہ تہِ پالہاوُن، أسۍ تہِ تُلہاو خوشی أمِس اولاد سٕنٛز۔ اِنشاء اللہ آسن تھوٚمُت لیکھِتھ۔ اللہ تعالیٰ چھُ تھوٚد تہٕ بوٚڑ۔ تُہۍ تھٲیِو تٔمۍ سٕے اللہ تعالیٰ ہَس پٮ۪ٹھ وۄمید۔ تٔمۍ آسہِ لیوٚکھمُت سٲنِس نصیٖبَس منٛز اَکھ نیک تہٕ صالحہ اولاد۔ اِنشاء اللہ آسہِ أکِس وقتَس پٮ۪ٹھ اَسہِ تہِ اَکھ نیک تہٕ صالحہ اولاد، یُس أسۍ پالوون، ییٚمِس أسۍ پنٛنہِ دِلہٕ جِگرٕ سۭتۍ محبت تہٕ پیار کَرو۔ أسۍ تہِ چھِ پَنٕنۍ کِنۍ کوٗشِش کَران، پیٖرَن فقیٖرَن نماز چھِ پَران، عبادت چھِ کَران، دُعا چھِ منٛگان۔ اِنشاء اللہ کُنہِ نَتہٕ کُنہِ دۄہ گژھِ سون یہِ دُعا قبوٗل۔ اللہ تعالیٰ ہَس یی آر تہٕ اِنصاف اَسہِ پٮ۪ٹھ، سُہ کَرِ سون دُعا قبوٗل۔ مگر أسۍ تھاوو صبر، اِنشاء اللہ گژھِ کینٛہہ نَتہٕ کینٛہہ، سٲنِس نصیٖبَس منٛز آسہِ کینٛہہ نَتہٕ کینٛہہ لیکھِتھ۔ مہ ہیٚیِو تُہۍ ٹٮ۪نشَن کِہیٖنۍ، مایوٗسی چھو کُفُر، مہ گٔژھِو تُہۍ مایوٗس تہٕ اُداس کِہیٖنۍ، بوٗزوا؟ السلام علیکم مولوی صٲب۔ مولوی صٲب، أسۍ حظ چھِ پریشان گٔمٕتۍ، أسۍ حظ چھِ اولاد دادِ پریشان گٔمٕتۍ، اَسہِ نہ حظ چھُ سکوٗنہٕ کِہیٖنۍ۔ اَسہِ حظ گٔے 8 ؤری خانٛدر کٔرمٕتِس، مگر اَسہِ حظ آو نہٕ وٕنہِ تہِ بَچہٕ کِہیٖنۍ، اَسہِ نہ حظ آو نہٕ وٕنہِ تہِ بَچہٕ کِہیٖنۍ۔ أسۍ حظ چھِ اولاد روٚستُے زٕے بٲژ أکِس گَرَس منٛز، زَن چھِ أسۍ بنٛد پِنجرَس منٛز۔ أسۍ حظ گٔے اَستانَن، أسۍ حظ گٔے مسجدَن، أسۍ حظ گٔے کوٚت تام کوٚت تام، پرٛٮ۪تھ جایہِ حظ وٲتۍ أسۍ۔ اَسہِ حظ کوٚر دُعا، مگر وٕنہِ تہِ نہ حظ چھُنہٕ اَسہِ اولاد مِلان کِہیٖنۍ۔ وۄنۍ کٔرِو حظ مہربٲنی کٔرِتھ مسجد شریٖفَس منٛز اَسہِ خٲطرٕ دُعا۔ دِلہٕ پھٕٹِتھ کٔرِو حظ دُعا، اَسہِ تہِ مِلہِ ہا اَکھ نیک تہٕ صالحہ اولاد۔ أسۍ حظ چھِ پاگل گٔمٕتۍ، اَسہِ نہ حظ چھُنہٕ فِکرے تَران، أسۍ حظ چھِ پریشان گٔمٕتۍ۔ گوٚبرا، ژٕ پُشراو سٲلِم تَس ذاتِ کریٖمَس۔ سُہ چھُ تھوٚد تہٕ بوٚڑ۔ أسۍ چھِ سٲری تٔمۍ سٕے کُن محتاج، مگر سُہ چھُنہٕ کٲنٛسہِ ہُنٛد محتاج۔ سُہ ییٚمِس چاہے تٔمِس چھُ دِوان تہٕ ییٚمِس چاہے تٔمِس چھُ نِوان۔ تٔمۍ سٕنٛدسٕے اَتھَس منٛز چھِ سٲلِم حکوٗمت۔ ژٕ پُشراو تٔمۍ سٕے ذاتِ کریٖمَس۔ اِنشاء اللہ گژھِ چٲنۍ مُراد جلدی پوٗرٕ۔ اِنشاء اللہ چھُ سُہ بوزان ہر أکۍ سٕنٛز دُعا۔ ہر أکۍ سٕنٛز دُعا چھُ سُہ بوزان۔ سُہ چھُ چاہان میٛٲنۍ یِم نیک بنٛدٕ چھِ، تِم گژھن زیادٕ کھۄتہٕ زیادٕ مےٚ منٛگٕنۍ، تٔمِس چھُ یہِ پسنٛد۔ مگر اِنشاء اللہ، اللہ تعالیٰ چھُ پنٛنِس بنٛدَس تیُتُے آزماوان، یوٗتاہ سُہ برداشت تہٕ صبر چھُ ہٮ۪کان کٔرِتھ۔ اللہ تعالیٰ چھُنہٕ پنٛنِس بنٛدَس صبرٕ نٮ۪بر آزماوان کِہیٖنۍ تہِ۔ چٲنۍ مُراد گژھِ اِنشاء اللہ پوٗرٕ۔ نیر پُشراو ذاتِ کریٖمَس۔ ہے، ژٕ کیٛازِ چھُکھ آسان دۄہَس صرف ٹی وی وٕچھان؟ ہاں؟ ہے، یے نیٚچوٗ چھُے وَدُن ہٮ۪وان أنٛدرٕ کَنۍ، أمۍ ہے گام وُزنوو، أمۍ ہے مےٚ کَن کَڑۍ۔ بہٕ اوسُس کٲم کَران ہیٚرِ کَنۍ، بہٕ ووٚتھُس بۄن، مےٚ دوٚپ أمِس کیٛاہ گوٚو تاونَس۔ ہے، ژےٚ کیٛاہ سا گوٚوُے؟ ژےٚ بَنی نا أمِس شُرِس واتُن، اَکوے شُر ہے اَسہِ چھُ، ژےٚ بَنی نا أمِس واتُن؟ یہِ تہِ چھُ وَدناوان بِچور۔ ہاں، ژےٚ بَنی نا أمِس واتُن؟ ژٕ چھَکھ دۄہَس آسان بِہِتھ ٹی وی وٕچھان صرف، ژےٚ بَنی نا یہِ شُر پالُن؟ یے ییٖژاہ کرٛٮ۪کہٕ چھِ دِوان، ژٕ چھَکھ نا بوزان تہِ کِہیٖنۍ نہٕ۔ ہاں، ژےٚ چھُیا یوٗتاہ دِل گوٚمُت مۄردٕ؟ مےٚ کیٛاہ چھُ أمِس چٲنِس شُرِس کَرُن؟ ہاں، مولَے چھِیَس، ژےٚ بَنی نا پالُن؟ نیر، دِس دۄدٕ بوتَلَے تٔتھی چھِ أسۍ، دِس، نیر، مےٚ کیٛاہ أمِس چٲنِس شُرِس کَرُن؟ ہاں، مےٚ دِ ایپِسوڈ وٕچھنہٕ، مےٚ مہٕ کھار شرارت کِہیٖنۍ، بہٕ چھسَے وٕنکیٚس وٕچھان ڈرٛاما۔ مٔرۍتَن گٔژھۍتَنَس کیٛاہ گژھِ ہیٚتَن وَدُن، مےٚ کیٛاہ أمِس سۭتۍ؟ ژےٚ مول چھِیَس، ژےٚ بَنہِ نا کٲم ترٛاوٕنۍ أتھی تہٕ ژےٚ بَنی نا یہِ شُر پالُن؟ ہاں، مولَے چھِیَس، مے چھےٚ نَکھَس کھوٚتمُت، مےٚ چھے نہٕ چٔٹۍ ؤٹۍ کینٛہہ، بوٗزتھا؟ روز سایڈَس، بہٕ دِمَے ییٚتھی وٕنی رِموٹ دٲرِتھ کَلَس، مےٚ دِ ٹی وی وٕچھنہٕ، مےٚ مہٕ سَتاو ییٚتَس کِہیٖنۍ، بوٗزتھا؟ روز سایڈَس۔ مےٚ وَنیو تَمہِ ساتہٕ شامتٕنۍ گۄناہ یِمَن گَرِکٮ۪ن، بہٕ کَرٕ نہٕ أمِس ڈانہِ سۭتۍ خانٛدَر کِہیٖنۍ، مگر تِمو تہِ مون نہٕ کِہیٖنۍ۔ بہٕ چھُس دَپان، گَرِچ کٲم تہِ چھُس بٕے کَران نٮ۪صٕب، وارِ ہٕنٛز کٲم تہِ، ڈُوان تہِ، بانہٕ تہِ چھُس منٛزٕ منٛزٕ چھَلان بٕے۔ ژٕ چھَکھ دۄہَس آسان بِہِتھ، آفِسٕچ کٲم سُہ تہِ چھُس کَران بٕے۔ یِم وۄنۍ رَچھا شُرۍ تہِ بٕے، وۄنۍ پالکھٕ یِم شُرۍ تہِ بٕے، زَنان کٲم تہِ کَران وۄنۍ بٕے، وۄنۍ ہیٚکن نہ اَکھ شُر تہِ پٲلِتھ۔ دۄہَس چھَکھ آسان صرف بِہِتھ، بہٕ لوٚگُس مُصیٖبتَس تہٕ تاونَس لوٚگُس بہٕ۔ ژٕ ہٮ۪کَکھ نہٕ وۄنۍ اَکھ کامہِ پٔہر کٔرِتھ، یہِ شُر ہیٚکہِ ہَن نہٕ ژٕ رٔٹِتھ۔ یے چون شُر چھُ، موج چھِ یَس موج۔ موج۔ ماجہِ چھِ آسان شُر پَنُن جِگر کھونٛٹ، اگر شُرِس چھُ کینٛہہ گژھان، موج چھَنہٕ ہٮ۪کان پَتھرٕے بِہِتھ، موج چھِ أکسٕے زنٛگہِ پٮ۪ٹھ روزان کھڑا۔ مگر ژٕ چھَکھ بیٛاکھ موج، ژٕ چھَکھ شُر ترٛاوان أتھی، ژٕ چھَکھ دَپان، مےٚ چھُ ایپِسوڈ وٕچھُن گۄڈٕ، ژٕ چھَکھ نہٕ تٔمِس واتانٕے، سۄ ییٖژاہ کرٛٮ۪کہٕ دِوان بِچور، سۄ وَدُن ہٮ۪وان، سۄ مَران آسہِ وٕنکٮ۪س، مگر ژےٚ چھی نہٕ تَمہِ پَتہٕ تہِ احساس گژھان کِہیٖنۍ تہِ۔ نَتہٕ کَتہِ اوس مےٚ تہِ شہمتٕنۍ گۄنہَس سۭتۍ خانٛدَر کَرنُک اِرادٕ؟ بہٕ لٔجِس تَمہِ ساتہٕ مٲلۍ ماجہِ تاونَس، دوٚپُکھ، یہِ چھِ اَصٕل، یہِ چھِ ہُہ، یہِ چھِ یہِ، لٔجَس مُصیٖبتَس۔ مےٚ کیٛاہ شُرۍ چھِم وَدان، مےٚ کیٛاہ شُرۍ نہٕ، یِم چھےٚ وۄنۍ پالٕنۍ، وُمرِ چھےٚ مےٚ وۄنۍ یِمَے شُرۍ پالٕنۍ؟ ہاں، ژھٕنُکھ یَپٲرۍ دارِ کِنۍ بۄن مٲرِتَن، مےٚ کیٛاہ یِمَن کَرُن؟ نہ چھُکھ دِوان ایپِسوڈ وٕچھنہٕ تہٕ نہ کینٛہہ۔ مےٚ باسان، مےٚ ما پَزِ وۄنۍ مالِنُے ژَلُن واپَس، ژٕے بیٚہہ ییٚتی، بِہِو خۄدایَس حوالہٕ تُہی۔ مےٚ باسان، تۄہہِ أنوَس بہٕ تنٛگ۔ بہٕ چھَس نہٕ ہٮ۪کان وۄنۍ 2 مِنَٹ پَتھر بِہِتھ ایپِسوڈ تہِ وٕچھِتھ کِہیٖنۍ نہٕ۔ دوٚپمو حظ، بھابھی جی ہِنٛدٮ۪ن ہو، تِمو حظ لٲج آز بیٚیہِ لَڑٲے۔ ہاں، تَلہٕ حظ، یِہِنٛدِ دِیِو نظر، یِم کَرنٲیِکھ ژھۄپہٕ یِمَن، دٔپِو، تۄہہِ کیٛاہ گوٚوُ یورَے گام تہٕ ہمساے سٲلِم چھِ دارٮ۪و کِنۍ وٕچھان، یِمَن کیٛاہ دٔلیٖل گٔے؟ یِمَے دَپان، یِم چھِ شِکَس لَد، یِمَے بِچارٮ۪ن کیٛاہ کیٛاہ چھِکھ وَنان۔ تَلہٕ حظ، یِم کَرنٲیِکھ ژھۄپہٕ، یِمَن کیٛاہ گوٚو؟ یِمَے چھِ دۄہَے دۄہَے کَران لَڑٲے، آز کَرنٲوکھ یِمو بیٚیہِ لَڑٲے۔ تَلہٕ حظ، یِم کَرنٲیِکھ مہربٲنی کٔرِتھ ژھۄپہٕ، تُہۍ دِیِو اَتہِ نظر، تُہۍ وٕچھِو یِمَن کیٛاہ دٔلیٖل گٔے۔ ہے، یہِ نہ حظ چھَنہٕ أزچی کَتھ۔ یِمَن حظ گٔے 4 ؤری خانٛدَر کٔرمٕتِس۔ سُہ چھُنہٕ کانٛہہ دۄہ، ییٚمہِ دۄہ نہٕ یِم مسلہٕ کھڑا چھِ کران، ییٚمہِ دۄہ نہٕ یِہِنٛدِ گرٕ منٛز شور چھُ نیران، ییٚمہِ دۄہ نہٕ یِم لڑٲے چھِ کران۔ بہٕ چھُس دَپان، گوٚو کیٛاہ یِمَن؟ سٲلِم گام چھِ یِمَن کَتھٕ کران۔ آز نہ حظ چھُنہٕ لڑٲے کران کٕہٕنۍ، مگر تَمہِ پَتہٕ تہِ چھِ یِمَن دۄہَے آسان لڑٲے۔ مےٚ چھُنہٕ فِکرے تران، یِمَن کیٛاہ دٔلیٖل چھِ۔ ؤلِو حظ، بہٕ دِمہٕ نظر، بہٕ وٕچھِ اَتہِ کیٛاہ دٔلیٖل چھِ گٔمٕژ یِمَن، آز کَتھ پٮ۪ٹھ چھَکھ لڑٲے لٲجمٕژ۔ ہے فاروق صٲبا، کیٛاہ دٔلیٖل؟ ییٚتہِ کیٛاہ دۄہَے دۄہَے آسان لڑٲے؟ آز تہِ چھو تۄہہِ لڑٲے لٲجمٕژ، یورَے گام چھُ درٛامُت دَسو پیٚٹھۍ۔ یِمَے دارٮ۪و کِنۍ چھِ وٕچھان کہِ یِمَن کیٛاہ لڑٲے، یِم کیٛاہ دۄہَے دۄہَے کَران لڑٲے، یِمَن کیٛاہ دٔلیٖل؟ خٲرٕے چھا؟ گامَس منٛز چھُ تُہُنٛدُے یوت گَرٕ یُس اَتھ دۄہَے دۄہَے لڑٲے چھُ کَران۔ اَہَن، دٔلیٖل کیٛاہ؟ یوٗت کیٛاہ ماجرٕ؟ مےٚ نَے چھُنہٕ فِکرے تَران۔ تُہۍ کیٛازِ چھُو دۄہَے دۄہَے لڑٲے کَران؟ یوٗتاہ بحث چھُو تُہۍ کَران، ہاں؟ پَزِ کیٛاہ ٲخٕر؟ مےٚ وَنتہٕ ماجرٕ کیٛاہ، دٔلیٖل کیٛاہ؟ دۄہَے دۄہَے کیٛازِ آسان ییٚتہِ یہِ؟ ہے، دٔلیٖل نا کِہیٖنۍ۔ دٔلیٖلا چھِ یِہوٚے، مےٚ چھِ رانٛٹَس آمٕژ باگٕنۍ تَمہِ ساتہٕ۔ خبر کۄس رانٛٹَس پٕشرٲو تَمہِ ساتہٕ أہٕنٛدۍ مٲلۍ میٛٲنِس مٲلِس تہٕ مےٚ۔ بہٕ چھُس گوٚمُت پاگل۔ بہٕ چھُس آسان کٲم کَران، نیٚبٕرۍ کِنۍ چھِ شُرۍ چھِ آسان وَدُن ہٮ۪وان أنٛدرٕ کَنۍ۔ یہِ نا چھَنہٕ تِمَن واتنٕے، یا چھِ آسان صرف ایپِسوڈ وٕچھان، بیٚیہِ چھِ دَپان، "مےٚ دِیِو معٲفی، یِم رٔچھوُکھ شُرۍ تُہی، یِم ژھٕنِوُکھ دارِ کِنۍ بۄن مٔرِتھ، مےٚ دِیِو ایپِسوڈ وٕچھنہٕ۔" مُصیٖبت آو بٔلۍ ہنٛگہٕ تہٕ منٛگَس پٮ۪ٹھ۔ اَمہِ ساتہٕ وَنیوم یی، دَپیومَس، "یِم شُرۍ چھِ وَدُن ہٮ۪وان، یہِ شُر چھُ وَدُن ہٮ۪وان، یے بِچار ختم گوٚو وَدُن ہٮ۪وان ہٮ۪وان، أمِس وٲتۍ زِ ہا۔" مگر تَمہِ پَتہٕ چھِ وَنان، "بہٕ ژَلہٕ، مےٚ باسان مالِنُے، کیٛاہ کَرو، مُصیٖبت آو بٔلۍ ہنٛگہٕ تہٕ منٛگَس پٮ۪ٹھ۔" ہتا رانٛٹَس ہا چھے موج، نَتہٕ چھے بیٚنہِ، مےٚ کیٛاہ ہا کوٚرُے، مےٚ دیٖزِ معٲفی۔ مےٚ نہ چھُنہٕ وۄنۍ یہِ گَرٕ کَرُن کِہیٖنۍ۔ یِم ہا گٔیی شُرۍ تہِ ژےٚ، تہٕ یہِ گَرٕ تہِ گوٚوُے ژےٚ، تھاو سٲلِم کَلَس گٔنٛڈِتھ۔ مےٚ نہ چھُنہٕ وۄنۍ ژےٚ سۭتۍ برابٔدی کِہیٖنۍ، بہٕ نہ ہٮ۪کہٕ نہٕ وۄنۍ ژےٚ سۭتۍ کِہیٖنۍ تہِ تھٲیِتھ۔ مےٚ دیٖزِ کھُلا، مےٚ سوٗزِ کھُلا، بہٕ درٛایَس ییٚکیٛاہ مالیُن، یِم ہا گٔیی شُرۍ تہِ ژےٚ۔ بوٗزتھا، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ ژےٚ سۭتۍ روٗزِتھ گَرٕ کٔرِتھ کِہیٖنۍ، مےٚ چھِ بَس وُمرِ یِمَے شُرۍ پالٕنۍ تہٕ یہِ گَرٕ پالُن۔ مےٚ چھُ یِہوٚے گَرٕ چلاوُن، چونٮ۪ن حُکمَن پٮ۪ٹھ چھُ مےٚ پَکُن ییٚتہِ۔ مےٚ کٔر پَنٕنۍ زِندگی تَتہِ پٮ۪ٹھ خراب، یِمَن 4 ؤرِیَن منٛز چھِ مےٚ زِندگی پَنٕنۍ تباہ کٔرمٕژ۔ 2 مِنَٹ چھَس نہٕ بہٕ ہٮ۪کان سکوٗن سۭتۍ کٔڑِتھ یَتھ گَرَس منٛز۔ بیٚہہ ژٕے رۄبَس حوالہٕ، مےٚ سوٗزِ کھُلا، مےٚ چھُنہٕ وۄنۍ ژےٚ سۭتۍ ٹوٹَل تہِ کِہیٖنۍ نہٕ، بوٗزتھا؟ ہے بھابھی جی، ہے کیٛاہ حظ چھِو تُہۍ وَنان؟ ہے گَرٕ تُہُنٛد چھُ، یِمَے شُرۍ تُہُنٛد چھِ، خانٛدار چھُو ییٚتہِ، بیٚیہِ کُس چھُو ییٚتہِ؟ تۄہہِ کیٛازِ حظ چھُو یہِ وَنان زِ مےٚ دِیِو طلاق، مےٚ چھُنہٕ وۄنۍ تۄہہِ سۭتۍ گَرٕ کَرُن کِہیٖنۍ؟ ہاں؟ ہے شُر چھُو وَدان، ہے یِمَن نہٕ شُرۍ چھِ کِہیٖنۍ، اَسہِ سونُے حال وٕچھتو، اَسہِ گٔے 8 ؤری خانٛدَر کٔرمٕتِس، اَسہِ چھُنہٕ وٕنہِ تہِ اولاد کِہیٖنۍ، أسۍ چھِ پریشان اولاد دادِ۔ مگر تۄہہِ چھُو ٲسِتھ اللہ تعالیٰ ہَن چھُو یُس نعمت تۄہہِ عطا کٔرمٕژ، تَمہِ پَتہٕ تہِ چھُوَس نہٕ واتان کِہیٖنۍ۔ مہ حظ کٔرِو بے قدری یِمَن شُرٮ۪ن، یِمَے چھُو اللہ تعالیٰ سٕنٛدۍ تحفہٕ آسان، اللہ تعالیٰ سٕنٛز رحمت آسان، مہ کٔرِو بے قدری یِمَن مہربٲنی کٔرِتھ۔ پٲلۍوُکھ وٕنکٮ۪س یِم شُرۍ۔ نہ حظ بٲے جان، مےٚ نہ حظ چھُنہٕ ضوٚرَتھ کِہیٖنۍ وۄنۍ اُہُنٛد۔ أمۍ چھَس بہٕ تھٲومٕژ بَتہٕ پھٔلِس پٮ۪ٹھ کہِ بہٕ چھُسَے کٲم آسان کَران تہٕ بَس۔ مےٚ بَنہِ نا وۄنۍ بَتہٕ پھوٚل کُنے جایہِ؟ نہ، رٔٹِن یِم، گٔنٛڈِن یہِ شُر تہِ گٔنٛڈِن کَلَس۔ تہٕ مہربٲنی کٔرِتھ مےٚ دِیِن معٲفی۔ بِہِن یِہوٚے، مےٚ چھُنہٕ وۄنۍ یَتھ گَرَس سۭتۍ کِہیٖنۍ، بہٕ درٛایَس بَس۔ یا ژھۄپہٕ کَر تا مہربٲنی کٔرِتھ، یا کَلہٕ ہا پھاٹرووُتھ مےٚ، مہربٲنی کٔرِتھ کَر تا ژھۄپہٕ۔ درٛایے موج ہے گٔیے گَرٕ پَنُن واپَس، گٔے زِ ہا تٔمۍ سٕے سۭتۍ، مےٚ کَتھ تُلُکھ مُصیٖبت بٔلۍ ہنٛگتہٕ منٛگَس پٮ۪ٹھ۔ بہٕ تہِ کوٚرتھَس پریشان، بہٕ تہِ چھُس نہٕ ہٮ۪کان کٲم کٔرِتھ کِہیٖنۍ نہٕ۔ مےٚ نہ چھُنہٕ صُبحٲے پٮ۪ٹھ بَتہٕ پھوٚل تہِ کھیوٚمُت کِہیٖنۍ، مہربٲنی کٔرِتھ کَر تا ژھۄپہٕ۔ مےٚ پھاٹرایَتھ مٮ۪نٛگہٕ، تاو نسا لَجوس بہٕ، بٔلۍ کَریو مےٚ تَمہِ ساتہٕ خانٛدَر۔ کَر تا ژھۄپہٕ وۄنۍ، بہٕ ہا چَرٕ ییٚتی ہوٚٹ، بہٕ ژھٕنَتھ مٲرِتھٕے ییٚتی۔ موج ہے گٔیے تٔمۍ سٕے سۭتۍ، گٔے زِ ہا، مہربٲنی کٔرِتھ کَر تا وۄنۍ ژھۄپہٕ۔ بہٕ چَرٕ ییٚتی ہوٚٹ، کَر وۄنۍ ژھۄپہٕ مہربٲنی کٔرِتھ۔ کَر وۄنۍ ژھۄپہٕ، مان مےٚ تنٛگ، مان مےٚ ییٚتھَس کِہیٖنۍ، بہٕ ژھٕنَتھ مٲرِتھ وٕنی ییٚتہِ، مےٚ کٔری شرارت، بہٕ ژھٕنَے خبر کیٛاہ پرٛٮ۪تھ کَلَس، خبر کَمہِ، بہٕ ژھٕنَے کُنیُک پرٛٮ۪تھ کَلَس، ژھٕنَتھ بہٕ مٲرِتھ ییٚتھٕے، پَتہٕ وَدی موج ییٚتھٕے، تَتے وَدی گَرِ پٮ۪ٹھَے وَدی موج۔ بٲجان، مہ حظ ؤنِوس کینٛہہ، مہ حظ کٔرِوس کھرٛٮ۪کہٕ، تُہۍ کیٛازِ چھِو أمِس وَنان بہٕ چِرٕ ہوٚٹ؟ یہِ بِچور لۄکُٹ چھُ، یہِ وَدُن چھُ ہٮ۪وان، أمِس ہے بۄچھِ آسہِ لٔجمٕژ، أمِس ہے دۄدِ دامہِ بۄچھِ آسہِ لٔجمٕژ، یہِ وٕنکٮ۪س پریشان آسہِ، أمِس صُبحٲے پٮ۪ٹھ چھُنہٕ کِہیٖنۍ تہِ کھیوٚمُت، تُہۍ کیٛازِ چھِو أمِس کھرٛٮ۪کہٕ کَران؟ مہ کٔرِوس کھرٛٮ۪کہٕ کِہیٖنۍ نہٕ، تۄہہِ کیٛاہ چھُو گوٚمُت؟ مہ ؤنِوس کِہیٖنۍ نہٕ۔ ہے بہن جی، بہٕ حظ کوٚرُس یِمو پاگل۔ اکھ تٔمۍ خاندارنہِ تہٕ بیٚیہِ یِم شُرۍ تہِ۔ مےٚ نہ حظ چھُنہٕ یہِ تَگان رَچھُن تہِ کِہیٖنۍ، نہ چھُ مےٚ تَگان یہِ ژھۄپہٕ کَرناوُن۔ بہٕ لوٚگُس مُصیٖبتَس واللہ۔ تَلہٕ حظ مہربٲنی کٔرِتھ، وۄنۍ کَرنٲیوُن تُہی یہِ ژھۄپہٕ، تُہی رٔچھوُن یہِ تانٮ۪تھ ییٖتِس کالَس سۄ واپَس یِیہِ تورٕ۔ مہربٲنی کٔرِتھ، سۄ گٔے تۄہہِ پٮ۪ٹھ بٔڑ مہربٲنی، مےٚ نہ حظ چھُنہٕ تَگان یہِ ژھۄپہٕ تہِ کَرناوُن کِہیٖنۍ۔ بٲجان، تُہۍ مہ حظ ہیٚیِو ٹٮ۪نشَن بِلکُل تہِ کِہیٖنۍ نہٕ۔ اَسہِ نہ حظ چھُنہٕ اللہ تعالیٰ ہَن بَچہٕ دیُتمُت کِہیٖنۍ نہٕ، مگر أسۍ مانون یہِ پَنُن بَچہٕ، أسۍ رَچھون یہِ پنٛنِس اولاد سٕنٛدۍ پٲٹھۍ۔ أسۍ حظ واتو أمِس تِتھ کٲٹھۍ، زَن آسہٕ بہٕ أمِس پَنٕنۍ موج۔ بوٗزوا، ییٖتِس کالَس أمِس موج پَنٕنۍ واپَس یی، تیٖتِس کالَس حظ رَچھون أسۍ یہِ پانَے۔ تُہۍ مہ ہیٚیِو ٹٮ۪نشَن بِلکُل تہِ کِہیٖنۍ نہٕ۔ وۄنۍ چھُ یہِ اَسہِ حوالہٕ، پٔشرٲیِو اللہ تعالیٰ ہَس، أسۍ حظ رَچھون یہِ، أسۍ رَچھون، مہ ہیٚیِو تُہۍ ٹٮ۪نشَن۔ دوٚپمو حظ، یہِ حظ اوٚن مےٚ بٲجان سُنٛد نیٚچوٗ حظ یوٗرۍ۔ أمِس ژٔج نا موجی، سۄ ژٔج نا ٲدۍ دۄہلے تَمے ساتہٕ، ییٚمہِ ساتہٕ تۄہہِ لَڑٲے کٔر، تہٕ تَمے ساتہٕ چھےٚ سۄ ژٔجمٕژ مالِیُن۔ مےٚ أنۍ وۄنۍ یہِ یوٗرۍ بَچہٕ، مےٚ دوٚپ، یہِ چھُ پریشان، یہِ چھُنہٕ ژھۄپہٕ تہِ کَران کِہیٖنۍ، یہِ نہ حظ اوس دۄد تہِ چٮ۪وان کِہیٖنۍ۔ یہِ حظ اوس پریشان، تٔمِس نہ حظ اوس نہٕ تَگان یہِ رَٹنُے، نہ اوسُس تَگان ژھۄپہٕ کَرناوُن، وۄنۍ اوٚن مےٚ یہِ یوٗرۍ۔ ہاے بیکلہِ، ژےٚ باسیو یا یہِ وَنہِ مےٚ دَپہِ، ژےٚ کیٛازِ اوٚنتھَن یہِ یور؟ ہے بَے خۄش گوٚوُس واللہ، اَسہِ زَن اوس نہٕ پَنُن نیٚچوٗ نصیٖبَس رَچھُن، وۄنۍ زَن اوس یِہوٚے، اَدٕ یہِ رَچھون أسۍ پنٛنِس نیٚچی سٕنٛدۍ پٲٹھۍ، بوٗزتھا؟ دوٚپمو حظ، بہٕ حظ ٲسٕس سونٛچان زِ یِم تہِ چھِنہٕ أمِس قدرا وَدرا کَران کِہیٖنۍ، یِم تہِ چھِ أمِس ٹھِلنٕے گِنٛدان۔ اَسہِ چھُنہٕ پَنُن اولاد کِہیٖنۍ، مگر أسۍ حظ رَچھون یہِ پنٛنِس اولاد سٕنٛدۍ پٲٹھۍ۔ بہٕ حظ ٲسٕس دَپان، اگر تُہۍ یِمَن سۭتۍ کَتھ کٔرِو، بٲجانَس سۭتۍ کَتھ کٔرِو، تُہۍ ؤنِو أمِس، دٔپِوُس زِ أسۍ رَٹون یہِ منٛگتَے، أسۍ رَچھون یہِ پانَے۔ مگر اگر یِمَن پونٛسہٕ تہِ آسَن ضوٚرَتھ، کینٛہہ تہِ آسٮ۪کھ ضوٚرَتھ، أسۍ حظ دِموکھ یہِ یِم منٛگَن۔ اَسہِ نہ حظ چھُنہٕ مگر اولاد کِہیٖنۍ۔ تُہۍ کٔرۍزیو یِمَن سۭتۍ کَتھ، دٔپۍزیوکھ، یہِ رَچھون أسی، یہِ حظ گوٚو وۄنۍ اَسے منٛگتہٕ۔ تُہۍ کٔرۍزیو مہربٲنی کٔرِتھ أمِس کَتھ، یِمَن سۭتۍ کَتھ۔ ہے، بہٕ تہِ حظ اوسُس سونٛچان یی، بہٕ تہِ اوسُس دَپان زِ یِم چھِنہٕ أمِس پٔزی قدٕر کَران کِہیٖنۍ، أسۍ رَچھون یہِ پانَے۔ مگر ییٚمِس اللہ تعالیٰ دِوان چھُ، سُہ چھُنہٕ تَمِچ قدٕر زانان کِہیٖنۍ تہِ۔ مگر ییٚمِس نہٕ آسان چھُ، سُے چھُ تَمہِ موٗجوٗب وَدان آسان، مَران آسان کہِ مےٚ کیٛازِ نہٕ۔ مگر ییٚمِس دِوان، سُہ نہٕ قدرٕے کَران۔ ؤلِو حظ، بہٕ کَرٕ اِنشاء اللہ یِمَن سۭتۍ کَتھ، بہٕ وٕچھِ اگر یِمو مون تہٕ تیٚلہِ رَچھون أسۍ یہِ پنٛنِس اولاد سٕنٛدِ پٲٹھۍ۔ اللہ تعالیٰ تہِ ما آسہِ أتھۍ منٛز خۄش تہٕ أتھۍ منٛز رٲضۍ، أتھۍ منٛز ما آسہِ سُہ رٲضۍ زِ أسۍ رَچھون یہِ بَچہٕ ییٚمِس نہٕ کٕہٕنۍ چھُ واتان۔